إن أرحم ما يكون الله بالعبد إذا وضع في حفرته۔ بوٗزِو، اللہ تعالیٰ چھُ ساروی کھۄتہٕ زیادٕ مہربان تَمہِ ساتہٕ آسان، دُنیاہَس منٛز آو، جوٲنی منٛز آو، بُجرَس منٛز آو، بچپنَس منٛز آو، ییٚمہِ ساتہٕ رحمَس منٛز آسان، نہ، نہ، تَمہِ ساتہٕ نہٕ کینٛہہ۔ إن أرحم، ساروی کھۄتہٕ زیادٕ چھُ اللہ تعالیٰ تَمہِ ساتہٕ، وٕچھِو سُہ اللہ تعالیٰ کوٗتاہ مہربان۔ أسۍ چھا تٕہٕنٛزٕے نافرمٲنی کران؟ اَسہِ چھا سُے اللہ تعالیٰ ناراض کوٚرمُت؟ إن أرحم ما يكون الله بالعبد، اللہ تعالیٰ چھُ ساروی کھۄتہٕ مہربان أمِس بندس پٮ۪ٹھ تَمہِ ساتہٕ آسان، ییٚمہِ ساتہٕ یہِ قبرِ منٛز چھُ یِوان ترٛاونہٕ۔ إذا وضع في حفرته، ییٚمہِ ساتہٕ یہِ قبرِ منٛز چھُ بنٛد یِوان تھاونہٕ، ساروی کھۄتہٕ زیادٕ چھُ مہربان۔ اَمے ساتہٕ چھُ اللہ تعالیٰ سٕنٛز ساروی کھۄتہٕ زیادٕ رحمت گژھان متوجہ۔ اَمہِ ساتہٕ گٔے نا سٲری پانس پانس، سلا کے سب چل دیے، دعا نہ سلام، ذرا سی دیر میں یہ زمانے کو کیا ہو گیا؟